اگر ییٚتہِ أسۍ کُنہِ جایہِ گژھو، کُنہِ آستانس پٮ۪ٹھ، شرک۔ اگر کٲنٛسہِ ولی خۄداے سٕنٛز جاے آسہِ، اوٚت گژھو، شرک۔ اتہِ چھُ کعبس نیٚبرٕ کنہِ یہِ لۄکُٹ آستان۔ بیٚیہِ دپان، رۄب اتھس پٔرِو، آیہِ تیٲری۔ أسۍ ییٚلہِ دوستہِ خۄدایَن ہٕنٛدِس آستانس پٮ۪ٹھ گژھو، أسۍ چھِنہ اتہِ نٮ۪مازٕے پران، أسۍ چھِنہ ذِکرٕے کران، أسۍ چھِنہ قرآنٕے پران۔ تَلہ بڑِ ؤنِو، أسۍ چھِنہ تہلیٖلاتٕے پران، أسۍ چھِنہ درود شریف پران، أسۍ چھِنہ منٛگ منٛگ خۄدایس کران، أسۍ چھِنہ اندے وسیلہٕ منٛگان۔ بڑِ ؤنِو سبحان اللہ۔ کیٛاہ یِم چھِ تِم؟ قرآن دپان، "ان رحمت اللہ قریب من المحسنین"۔ خۄداے سٕنٛز رحمت چھِ میانٮ۪ن محسن بندن نزدیٖک آسان۔ محسنین چھُنہٕ لۄکٕٹ کتھا بنٕنۍ کینٛہہ، یہِ بوٗزِو۔ یہِ نہٕ کانٛہہ دَپہِ، سٲری أسی چھِ۔ مومن گوٚو اکھ، محسن گوٚو بیٛاکھ۔ مومن چھِ سٲری، مگر محسن بنُن چھُنہٕ سارنٕے ہٕنٛز کٲم کینٛہہ۔ محسن چھُ درٛامُت احسان منٛز۔ احسانس ییٚلہِ تعریٖف بوٗزِو، یِم بوٗزِو جبریٖل امیٖن سٕنٛدِ ذٔریعہٕ، یُس تٔمۍ نبیَس سوال کوٚر۔ مسلمُک حدیث، بیٚیہِ مشکات شریفُک حدیث، فرماوان جبریٖل امیٖن آو، یہِ بیوٗٹھ دُزانو رسوٗلِ خۄدایَس نِش۔ پنٕنۍ یِم زانوئے مُبارک تھٲیِن با ادب بیوٗٹھ، وٕچھ ادب چھُ اَتھس تہِ کتھ، بڑِ ؤنِو سبحان اللہ کِنہٕ کِہیٖنۍ نہٕ۔ فاروق اعظم چھُ اتھ حدیثس راوی، دپان دُزانو بیوٗٹھ۔ یہِ وننٕچ کیٛاہ ضروٗرت پیٚیَس؟ دوٚپُن پنٕنۍ یِم کوٹھۍ رلٲیِن نبی صٲبنٮ۪ن زانوئے مُبارکن، ونہوس۔ آہا۔ عمر فاروقس کیٛاہ پیٚیہِ وننٕچ ضروٗرت؟ یہِ بیوٗٹھ دُزانو۔ دپ، أمِس چھُ مطلب یی، أمۍ کوٚر ادب۔ اونچا، ذرا پیار سے سبحان اللہ بولیے۔ أمۍ کیٛاہ کوٚر؟ ہاں۔ ادب چھُ بوٚڑ بارٕ دولت، تھٲیزیو یاد۔ ادبُک دامن ترٛٲیزیو نہٕ کُنہِ صوٗرتس منٛز یَلہٕ کینٛہہ۔ ہاں، اَمہِ ہیوٚر چھُو نہٕ کانٛہہ دولت۔ ادب وٲلی چھُ مقامس واتان۔ بے ادبن چھُنہٕ کانٛہہ نصیٖبا کینٛہہ، تھٲیزیو یاد۔ سُہ چھُ ہر جایہِ ہارِ ہاران۔ دُنیاہس منٛز تہِ برباد، آخرتس منٛز تہِ یُس بے ادب بنیو۔ شیطان بنیو بے ادب، دلاگس میانہِ جنتہٕ منٛز۔ کیازِ ژےٚ کٔرٕتھ بے ادبی میٲنِس محبوبس سۭتۍ۔ یِم ادب وٲلۍ بنن، تِمن چھُ منزل میلان، تھٲیزیو یاد۔ بلکہِ یِم ادبس منٛز کوتٲہی کرن، تِہنٛزن عملن چھُ لوٚڑ پار کران پروردگار عالمین۔ اوے موٗجوٗب دپان فاروق اعظم، یہِ بیوٗٹھ۔ شاباش، شاباش۔ خۄدایَس کُن کٔرِو شُکُر، أسۍ چھِ اہلِ سنتس سۭتۍ۔ اَسہِ چھِ منٛزٕ منٛزٕ یِوان یِم فیس بُک، آز چھُ سوشل میٖڈیاہُک زمانہٕ۔ اَتہِ چھِ یِم عربن منٛز آسان، تِمن چھِ اکھ زنٛگ ہوٚتہِ آسان، بیٛاکھ زنٛگ ییٚتہِ، قرآن آسان ییٚتھس۔ سُنی کرِ نہٕ زٕہٕنۍ یہِ۔ نہ، بڑِ دِم پوٚروٕے الحمدللہ۔ سُنی کرِ نہٕ زٕہٕنۍ۔ اہلِ سنت یُس آسہِ، گۄناہ گار چھِ أسۍ کلہٕ پیٚٹھۍ، اَتھ چھُنہٕ کانٛہہ شک، مگر بے ادب چھِنہٕ أسۍ کینٛہہ۔ اَتھ پٮ۪ٹھ یِوان حمد خۄدایَس کُن۔ ہاں؟ تہٕ جبریٖل امیٖنن کوٚر سوال، ایمان کیٛاہ گوٚو، اسلام کیٛاہ گوٚو، وغیرہ وغیرہ۔ مےٚ چھُ اَمہِ سۭتۍ یہِ وَنُن، اخبرنی عن الاحسان۔ ٹاٹھ نبی، مےٚ ؤنِو نا احسان کیٛاہ گوٚو؟ مےٚ ؤنۍ تو، احسان کتھ ؤنۍ؟ حضورو فرموس، ان تعبد ربک کأنک تراہ۔ احسان گوٚو یہِ، ژٕ گژھکھ نماز یا عبادت امہِ آیہِ خۄداے سٕنٛز کرٕنۍ کہِ کأنک تراہ، کہِ ژٕ چھُہن خۄدا وٕچھان۔ ژٕ گژھکھ اتھ مقامس واتُن ییٚلہِ ژٕ احسانٕچ کتھ کرکھ۔ ایمان چھُ اَسہِ سارنٕے۔ شاباش، شاباش۔ پٔرِو الحمدللہ۔ ایمان چھُ اَسہِ۔ پتہٕ ؤنِو پانے سانٮ۪ن عبادتن منٛز کیٛاہ حالت چھِ آسان۔ أسۍ ییٚلہِ نماز لاگو، أسۍ کتہِ چھِ آسان؟ أسۍ ییٚلہِ حج کرو، أسۍ کتہِ آسان؟ أسۍ ییٚلہِ سجدٕ کرو، أسۍ کتہِ؟ جسمٕے ہوت ییٚتہِ آسان، روح، دل، دٮ۪ماغ، خیالات باغن، مارکیٹن، بازرن آسان نژان، گٔنٛزراوان پونٛسہٕ ہوٚتۍ کتہِ تام۔ پتہٕ چھِ أسۍ دپان، أسۍ تہِ بنو یی۔ یہِ چھا سہلٕے کتھا یی بنُن؟ بوز مقام یِہُنٛد کیٛاہ چھُ۔ دوٚپُن، اخبرنی عن الاحسان، حضرت مےٚ ؤنِکھ نا احسان کیٛاہ گوٚو؟ حضورو فرموو، ان تعبد ربک کأنک تراہ، کہِ عبادت گژھِ امہِ آیہِ گژھٕنۍ کہِ ژٕ چھُہن خۄداے وٕچھان۔ عبادت گژھِ امہِ آیہِ گژھٕنۍ کہِ ژٕ چھُہن خۄداے۔ یہِ کوٗتاہ اعلیٰ مقام چھُ۔ یعنی چٲنۍ بندگی گژھِ امہِ حالہٕ آسٕنۍ زن تہِ چھُہن ژٕ پنُن معبوٗد وٕچھان۔ مےٚ کُن تھٲو توجہ اَڑنہِ ذٔریعہ۔ أمۍ سان کِژھ حالت آسہِ وۄنۍ؟ یُس یُتھ اتھ مقامس واتہِ، أہنٛزِ بندگی ہٕنٛز حالت کیٛاہ آسہِ؟ سبحان اللہ، سبحان اللہ۔ پتہٕ کٔرۍزیو پانے اتہِ کمپیرزن، أسۍ کتہِ چھِ؟ تہٕ یِم وۄنۍ خۄشکٕے چھِ، تِہنٛزن نٮ۪مازن ہٕنٛز حالت کیٛاہ آسہِ؟ دوٚپنس، وۄنۍ اگر ژےٚ یہِ مقام چھُے نہٕ حٲصِل، یعنی ژٕ چھُے نہٕ پنُن معبوٗد وٕچھان عبادتس منٛز، مگر تیٚلہِ گژھی دوٚیِم درجہ آسُن۔ فإنه يراك، کہِ سُہ چھُے ژےٚ وٕچھان۔ زٕے درجہٕ گژھِ نہٕ آسُن، یِم چھِ احسانٕکۍ زٕ درجہٕ۔ کَمِکۍ؟ ییٚمِس منٛز یِمو دۄیو درجو منٛز کانٛہہ درجہٕ میلہِ، تٔمِس چھِ وَنان محسن۔ کیٛاہ چھِ وَنان؟ محسن۔ گۄڈٕنیُک درجہٕ، یعنی ژےٚ گژھی آسُن یہِ مقام، یہِ مرتب، یہِ خیال، یہِ عقیدٕ، یہِ یقیٖن کہِ ژٕ چھُے ہن پنُن معبوٗد وٕچھان۔ یعنی اَمہِ ساتہٕ کِژھ کیفیت آسی ژےٚ وۄنۍ؟ ییٚمہِ ساتہٕ ژےٚ یہِ احسانُک درجہٕ حٲصِل گوٚوُے، وَن اَمہِ ساتہٕ کیٛاہ کیفیت آسی ژےٚ؟ سبحان اللہ۔ اَمہِ ساتہٕ گژھِ دٔچھُن کھووُر کٲنٛسہِ دٮ۪ماغ، فِکِر، سونٛچ وغیرہ؟ یہِ کوتاہ لگن آسہِ، أمِس کۭژاہ چاشنی آسہِ، أمِس کوتاہ تصور آسہِ خۄدایَس کُن؟ خشیت چھِ أتھۍ وَنان، دِلٕچ خشیت۔ اوے فرمووُکھ، اُمتس یۄس بٔڑ نعمت چھِنہٕ یہِ گۄڈٕنیتھ، سۄ آسہِ خشوع۔ دِلٕچ اکھ کیفیت، یہِ گژھِ ختم۔ لُکھ کرن عبادت، مگر دِلٕچ سۄ لذت، سۄ چاشنی، سۄ کیفیت آسہِ نہٕ لبنہٕ یِوان نمازن منٛز۔ پانے کٔرِو خیال، مےٚ کتھ چھِ زیادٕ تفصیٖل، أسۍ کرو پننٮ۪ن پانن پانے احتساب وۄنۍ۔ سانٮ۪ن عملن ہٕنٛز حالت چھِ کیٛاہ؟